بچو، ناظریٖن، السلام علیکم۔ اُمید چھِ کہِ تُہۍ ٲسِو ٹھیٖک۔ أسۍ چھِ پران سٔتمہِ ہُنٛد کٲشُر تہٕ آز چھِ اَسہِ ییٚتہِ پٮ۪ٹھ پَرُن۔ اَتھ تھمبَس چھے مہاتما گوتم بُدھ سٕنٛز تعلیٖم کھٔنِتھ۔ تہٕ یُس یہِ تھمب اِستاد کھڑا چھِ، اَتھ چھِ مہاتما گوتم بُدھ سٕنٛز تعلیٖم اَتھ منٛز کھٔنِتھ لیکھنہٕ آمٕژ۔ یہِ گُمپا چھُ 800 ؤری پرٛون تہٕ یہِ گُمپا چھُ 800 ؤری پرٛٲنۍ۔ تہٕ یُس یہِ گُمپا چھِ، یہِ چھِ 800 ؤری پرٛٲنۍ، یعنی 800 ؤری چھِ اَتھ گٔمٕتۍ۔ لداخ علاقس منٛز چھے گُمپاہن ہٕنٛدِ ستھ بٔڑۍ سلسلہٕ۔ تہٕ لداخ یُس چھُ، اَتھ علاقس منٛز چھِ گُمپاہن ہٕنٛدِ ستھ بٔڑۍ سلسلہٕ۔ یِم سلسلہٕ چھِ، تِم چھِ ستھ اَتھ۔ پرٛٮ۪تھ سلسلُک زیُٹھ چھُ اکھ بوٚڑ لامہٕ آسان، تہٕ یُس یہِ ہر اکھ سلسلہٕ چھُ، اَمیُک زیُٹھ یُس چھُ آسان، یہِ چھُ آسان لامہٕ اکھ، مذہبی رہنما یُس چھُ آسان یِہُنٛد، سُے چھُ آسان۔ ٹھکسِ گُمپا کِس بٔڑِس لامہس چھے کھنپوٗرن پوجے ونان، تہٕ یُس یہِ ٹھکسِ گُمپاک بوٚڑ لامہٕ چھُ، اَتہِ مذہبی لامہٕ یُس یِمن چھے کھنپوٗرے پوٗجے وَنان، تہٕ أمِس چھِ وَنان کھنپوٗرن پوٗجے وَنان۔ أمِس چھُ سٮ۪ٹھاہ عزت یِوان کرنہٕ، تہٕ أمِس چھِ یِوان سٮ۪ٹھاہ عزت کرنہٕ، یِتھ کٔنۍ أسۍ پیٖرَس چھِ کران، یِتھَے کٔنۍ چھِ یِم کران پنٛنِس أمِس لامَس۔